السلام علیکم ورحمۃ اللہ وبرکاتہ. محترم ناظرین کرام، ازک یس زم سون موضوع چھ سہ بین بی سند رشتہ، اس یہ بی بارن ہند بین تو بی سند رشتہ آسان، یہ سہ رشتہ اس رشتہ سٹھا پاک آسان، لالچ بغور آسان، امس بین غرور آسان پنہ جائے مے بوے، امس بیس فخر آسان پنہ جائے مے بین عطا کرمس پروردگار، اور یم سات یہندس بچپنس کن نظر تراو، بچپن چی زندگی کن نظر تراو، یم بم بین یم بی بارن پان ون ات گندان آسان، اتھی آسان آسان تو اتھی چھ لڑائی کران، کن سات چھ بوئی یم سات موڈ خراب آسی تم سات چھ یہ پنن دکھ اظہار کران پنہ بین نش، یم سات بین کھا مسئلہ آسی پریشانی آسی اللہ بچائن، یہ بیس سہ پن سیر باوا، اگر بوئے واریہ زیادہ لوکٹ آسی رب سند فضل سیت بین آسی بڑ پت آسی بازر نیرن، یہ لوکٹ بوئے چھ بین لڑائی لاگان مے تہ چھ ژے سیت یون، اور یم سات یہ بڑ بین امس لوکٹس بیس چھ بازر پانس سیت نیوان، ام پتس اتس تھپ کر پکنان، امس بین کہین تہ خوف آسان پنہ جائے، امس چھ کان تہ خوف آسان مے ما چھیڑ کان، وتہ پیٹھ ما کر مے تنگ کان، امس چھ کہین تہ پریشانی آسان، امس چھ غرور پنہ جائے فخر پنہ جائے مے چھ پنن بوئے سیت، ہاں اگر یہ بوئے لوکٹ آسی اتس آس تھپ کرتھی پکنان، مگر امس بین ہند غرور چھ یہ بوئے، امس بیس تہ واریہ ذمہ داری عطا کرمژ پروردگارن، کوتاہ تہ لوکٹن یہ کر سوری برداشت، مگر یم سات کن جائے ام سز بین کن کان دول نظر تلی، امس لوکٹس بیس چھ بچپنس مز یہ برداشت گسان کہ میان بین کن تلیا کان پن اچھ، رب سز قدرت تو رب سند اصول یہ کائنات بقا یہ لوکٹ بوئے کن سات مل ذمہ داری نبھان، اور یہ بین کن سات ماجہ ہنز ذمہ داری نبھان، یت یوت نا کہ پت یت یمن رشتہ گسان نکاح چھ گسان، رشتہ کس پاک بندھنس منزن چھ یم بندن یوان، چاہے بوئے ایستن چاہے بین ایستن، یل بین کرو نکاح امس بین سیت چھ پتہ ام سن خاندار جڑان، یل بیس کرو نکاح امس بیس سیت چھ پتہ ام سن خاندارین جڑان، گو تامت ایسم بی بارن ز یمن دون سیت جڑے ون بی ز یم بنے ثور، بی سن خاندارین سو بنے ام سن بین بی بی کاکن یت ونان چھ کشرس منز، اور یس زن بین ہن خاندار چھ آسان یس بین سیت چھ جڑان یہ چھ امس بیس بیم بنان، یتھے پوچھ یہ رشتہ برو برو پکا، مگر یہ نکہ رشتہ گسن پتہ تہ گھ امس بیس پنن اچھن من سہ بچپن یاد روزن، سہ پن بین یاد روزن کت پٹھ مین بین مے پن کھن مز للنان، کت پٹھ چھنس ام بین بہ روچمت پن کھن مز تو یوتا چھنس واتنومت، امس بین تہ یاد تھاون پنس بی سن کت پٹھ سون یہ بچپن،
لہذا یمن دون سویت یم زن نیز چھ جڑان بوئے سنز گرواجن یا بینی ہن خاندار یمن تو چھ پنی جائے خیال تھاون اگر میانس رشتس مزن یہ جڑے امس پاجن امس پنی خاندارن امس بوئس خلاف کان بارن کی ام بوئس خلاف بادراد ونن کی بوئس تہ پاج بینی ہن خیال تھاون بینی ہن یوزن یہ پاک رشتہ چھ نکھو رشتہ چھ یوزن زندگی بھر امس نباون چھ پنس خاندار ست بوئس تہ پاج امیک خیال تھاون بینی گاہے نصیحت کرن اگر نہ یم ٹھیک پٹ آسن پکان کہین تہ بوئس پاج مول سن ذمہ داری نباون اور یہ رشتہ برو پکناون مگر امس بینی ہندس خاندار اس پاج خیال تھاون امس بینی نہ امس خاندارن دل دکھاون کہ امس خاندارن نہ امس بوئس خلاف ون کہ یم ستن یہ رشتہ چھ پات خراب گسان اور یتھے پٹ چھ یزن بوئس سن خاندارن چھ امس خاندارن تہ پاج خیال تھاون اگر بہ یچان چھس پنس خاندار ست پن یہ ازدواجی زندگی برو پکناون تیل پاج امس ام سن پنس خاندار سن بین ست تتھے پٹ پکن یت پٹ یہ بوئے چھ پکنچ کوشش کران کیاز یمن ست چھ اخ اخ یوزن یوزن بچپنا چھ اخ یوزن زندگی چھ سو چھ جڑت لہذا امس بے کاکن تہ پاج خیال تھاون پنس خاندار سند امس خاندار سند ام سن خاندار سن بین ہند یہ گھس نو رکاوٹ بن کی یہ گھس نو یہ رشتہ درار بن کی امس بین تو بوئس ہندس رشتس اندر اور باین پہ تہ یہ خاص ذمہ داری یت پٹھ ام بین چھک ٹھ بچپنس مزن پولمت چوس پریشانی آسان چوسک تیت تام آسان یہ بین اسی چھ کٹھ مز نبر نیران کہین یوتن تام نو پرسان اسی چھ کیا مستو چھ کیا چھ کیت تام مگر یم سات یہ رشتہ کورت بوئس چھ ذمہ داری امس پز نہ یہ بینی ہن دل دکھاون کہ یہ بینی چھ ورویس مز آسان پیاران یہ بینی چھ ورویس مز آسان دروازن کن نظر آسان دیوان مے یا بوئے کنہ نہ چاہے عید ہن موقع ٲستن یا چاہے بیئے کانہہ موقع ٲستن امس بوئس پزن سارے کامہ یلہ ترٲیت پننہ بینی نش نظر دین اگر مول آسہ تمہ پتہ تہ چھ بوئس ذمہ داری اگر نہ مول آسہ کینہہ تیل چھ ڈبل ذمہ داری امس بوئس یہ آسہ پن امس بینی نش نظر دیوان وقت کڑان امس بینہ کن سات پز وقت کڑن ہمیشہ پز وقت کڑن امس بینہ ست کت کرن اور ام پتہ امس ست کت کرت وچن امس ما چھ کانہہ پریشانی اور یہ پریشانی دور کرن یم سات یم پان ون کتھ چھ باوان یم سات یم پان ون کتھ چھ کران یہ سوری تھکاوٹ چھ امس بینہ ژلان یہ سوری تھکاوٹ چھ امس بوئس ژلان لہذا چھ ات مز واریہ زیادہ حساس روزنچ کوشش کرن یس تہ یمن ات رشتس درار بننچ کوشش کر توڑ کرنچ کوشش کر رب ذوالجلال چھ پرٹھ پتھ کنہ وچھان تم سند رشتہ تہ چھنہ بروٹھ پکان کہین تہ اور بوئس پز بینی ہند خیال تھاون بینی پز بوئس سند خیال تھاون اور زیادہ ذمہ داری چھ امسی بوئس سنز امس پز وقت کڑت امس بینہ کن سات وچن امس ما چھ کانہہ پریشانی اور سو پریشانی دور کرن کیاز یہ بینہ چھ آسان پراران یمن بینن ہند دل گژھہ نہ دکھاون کینہہ یم بینہ گژھن نہ تنگ کرنہ کینہہ یمن بینن ہنز زندگی چھ یسی آسان کشیر مند چھ زیادے پہم یم سات امس نکاح چھ کران اور پتہ چھ امس أڑی قیامت گژھان پتہ چھ امس نصفی زندگی بنان خبر ون اوتن تامت اسس بہ ات یس یہ مے پنن گھر چھ یتھ مز مے پنن بچپنا چھ گزورمت یہ اس یتھے پٹ دروازن لت دیوان تہ فخر اس محسوس کران اگر کانہہ کینہہ ونہس تہ اس نہ مانان کہین تہ مگر یم سات امس نکاح چھ کران یا یم سات یہ بوئے چھ پانس رشتہ کران پتہ چھ یہ بینہ کھوچ کھوچ ات گھرس مز اچان خبر مے ما ونہ ون کانہہ کینہہ مگر نہ یہ چھ غلط امس بینہ چھ بوئس چھ خیال امس بینہ ہند تھاون امس بینہ چھ خیال امس بوئس سند تھاون امس بے کاکنہ چھ خیال پنس بوئے پنس خاندار سند تھاون امس بینن ہند تھاون اور امس بیمس چھ خیال پنہ خاندارنہ تہ تم سند رشتک تہ تم سند باین تہ تم سندس مالس تھاون اور یتھے پٹ چھ یہ رشتہ مائے تہ محبت ست برو برو پکان یم سات نہ کہین تہ لالچ آس کینہہ یم سات نہ کہین تہ دھوکہ آس کینہہ یم سات نہ یہ اندرون غلط آس کینہہ یم سات اخلاص کس بنیادس پٹھ رشتہ آس اور
نیت آ صاف رب العالمین یم تمام رشتہ پتہ مائت محبت ست بڑھان چاہے بوچن دون ہند رشتہ استن چاہے بی بارن ہند رشتہ استن چاہے مالس تو اولاد سند رشتہ استن یا چاہے کھانا تی رشتہ آل اخلاص کس بنیاد پہ رشتہ آل نیت صاف آن کس بنیاد پہ رشتہ آس تن کچھ کوشش یہ رشتہ ژٹن مگر سہ ناکام گسان رب ذل جلال ات رشتس مائت محبت سید بڑھاوان رب العالمین ات رشتس دو دہ زیادہ زیادہ مضبوط کران لہٰذا بی ون بخرس پہ یمن بینن باین پزہ خیال تھاون یمن امہ رشتک یمن باین پنن بینن ہند یمن بینن پنن باین ہند یہند دل پزن دکھاون کہین کیازہ یہی چھ رشتہ یتھ مز کہین تہ لالچ تو ملاوٹ آسان لہٰذا پزہ یمن رشتن ہن خیال تھاون اگر بین ناراض آس بس پہ تمس نش گھن تمس معافی منگن اور اگر بوئے ناراض آس بین پہ تمس بس نشن گھن تو یم زن کمزوری آسن غلطی آسن تم درگزر کرنے اور بتھے پاٹ یہ رشتہ پکن یت پاٹ بچپنس مز پکن یہ ون مدا تو مقصد رب العالمین دین ون بوزن پتہ عمل کرنک توفیق ربنا تقبل منا انک انت السمیع العلیم والسلام علیکم ورحمۃ اللہ وبرکاتہ.